اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، بہٕ چھُس ٹیٖچر خورشید احمد بٹ، ہاے سکوٗل نوگام ژون ماوَر، ڈسٹرکٹ کپوارہ پٮ۪ٹھ۔ پیارے بچو، اَسہِ چھُ آز پرُن سٔتمہِ جمٲژ ہُنٛد کٲشُر، تہٕ سون زُو چھُ کٲشُر، تہٕ تٲریٖخ چھُ آز 15 سپٹمبر 2020۔ تہٕ آز چھُ اَسہِ سبق وٲحد ناوتن ہٕنٛدۍ جمع ناوت۔ آز پرو أسۍ کٲشُر گرٛیمر، کٲشُر گرٛیمر، واحد ناوت تہٕ جمع ناوت۔ واحد ناوتن ہٕنٛدۍ جمع ناوت لیکھِو۔ یعنی یورٕ چھُ واحد ناوت چھِ دِتھ، اَمیُک چھُ اَسہِ لیکھُن جمع ناوت۔ پیارے بچو، گۄڈٕنیتھٕے لیکھو أسۍ پٔٹ۔ یہِ چھُ وٲحد، پٔٹ گٔے اَکٕے پٔٹ۔ پَچہِ، یِم گٔے واریاہ پَچہِ، مطلب یہِ چھُ جمع۔ یہِ چھُ مٔٹ، أسۍ وَنو توٚملَس خٲطرٕ مٔٹ یا آبہٕ خٲطرٕ، یہِ چھِ اَکھ مٔٹ۔ اگر أسۍ دَپُکھ، تُہۍ أنِو سا واریاہ مَچہِ، تیٚلہِ گٔے مَچہِ۔ مٔٹ گٔے وٲحد، یہِ چھِ کُنی، مَچہِ گٔے واریاہ مَچہِ، یعنی یہِ چھُ جمع۔ یِتھَے پٲٹھۍ چھِ ؤٹ، اَکھ ؤٹ، تہٕ وَچہِ۔ ؤٹ چھُ وٲحد، وَچہِ چھِ جمع، واریاہ وَچہِ۔ تُل، تُلۍ، تُل تہٕ تُلۍ۔ کٔنۍ، کَنہِ، اَکھ کٔنۍ تہٕ واریاہ کَنہِ۔ دٲر، دارِ، دٲر تہٕ دارِ۔ ہٲر، ہارِ۔ اَکھ دٲر گٔے وٲحد، واریاہ دارِ گٔے، تیٚلہِ چھِ یہِ جمع۔ اَکھ ہٲر گٔے وٲحد، واریاہ ہارِ گٔے جمع۔ لَر، لَرِ۔ لَر گوٚو مکان، یَتھ أسۍ وَنان چھِ، تہٕ واریاہ لَرٕ، یِم گٔے واریاہ مکان، تہٕ یہِ چھُ جمع اَمیُک۔ لَژھُل، لَژھِلۍ۔ لَژھُل گوٚو اَکھ لَژھُل، یُس اَسہِ گَرِ چھُ آسان۔ اگر أسۍ دَپو بازر گٔژھِو تُہۍ، تُہۍ أنۍزیو لَژھُل، تیٚلہِ گوٚو اَکھ، اَسہِ چھُ اَنُن وٲحد اَکُے۔ اگر ووٚنُکھ لَژھِلۍ، اَمیُک مطلب یِم چھِ اَسہِ واریاہ لَژھِلۍ اَنٕنۍ۔ کُل، کُلۍ۔ اَکھ کُل آسہِ ییٚتہِ کُنہِ جایہِ، سُہ گوٚو وٲحد، واریاہ کُلۍ آسَن، تِم گٔے جمع۔ شُر، اَکھ شُر گوٚو وٲحد، کُنُے۔ شُرۍ، یعنی شُرۍ ییٚلہِ آو، تیٚلہِ چھِ یِم واریاہ شُرۍ، یہِ گوٚو جمع۔ گُر، گُرۍ۔ لٔنٛڈ، لنٛجہِ۔ گاڈ، گاڈٕ۔ مُڈ، مُجہِ۔ تہٕ یِم پوٚر اَسہِ آز گوٚبرو ناوت، وٲحد ناوت تہٕ جمع ناوتن مُتعلق۔ تہٕ بیٚیہِ پَرو أسۍ آز نر ناوتن ہٕنٛدۍ مد ناوت لیکھِو۔ نر ناوتن ہٕنٛدۍ، دوٚیِم سوال چھُ، نر ناوتن ہٕنٛدۍ مد ناوت لیکھِو۔ نر ناوت چھُ پوٚنٛز، پٔنٛزۍ، گوٚوس مد، پوٚنٛز، پٔنٛز گٔیَس مد ناوت۔ کرٛال گوٚو نر ناوت، کرٛٲج گٔیَس مد ناوت۔ راز گوٚو نر ناوت، رٲنۍ گٔیَس مد ناوت۔ مہراز گوٚو نر ناوت، مہرِنۍ گٔے مد ناوت۔ ہاپُت گوٚو نر ناوت، ہاپٕژ گٔے مادٕ ناوت۔ کۄکُر گوٚو نر ناوت، کۄکر گٔے مادٕ ناوت۔ شال گوٚو نر ناوت، شٲج گٔے مادٕ ناوت۔ یِتھے پٲٹھۍ چھُ ییٚتہِ ژھاوُل گوٚو نر ناوت، ژھاوٕج گٔے مادٕ ناوت۔ ووٚژھ، وۄژھر۔ ووٚژھ گوٚو نر ناوت، وۄژھر گٔے مادٕ ناوت۔ کوٚٹ گوٚو نر ناوت، کوٗر گٔے مادٕ ناوت۔ داند گوٚو نر ناوت، گاو گٔے مادٕ ناوت۔ یِتھے پٲٹھۍ پوٚر اَسہِ پیارے بچو آز نر ناوتن تہٕ مادٕ ناوتن مُتعلق، بیٚیہِ پوٚر اَسہِ وٲحد ناوت تہٕ جمع ناوتن مُتعلق۔ بہٕ پَرٕ بیٚیہِ، یِم گٔے یورٕ کَنۍ وٲحد، یِم گٔے جمع، یِم چھِ وٲحد تہٕ یِم گٔے جمع۔ وٲحد گٔے پٔٹ، پَچہِ گٔیَس جمع، مٔٹ، مَچہِ گٔیَس جمع۔ بہٕ پَرٕ گۄڈٕ وٲحد، پٔٹ، مٔٹ، ؤٹ، تُل، کٔنۍ، دٲر، ہٲر، لَر۔ تہٕ اَمیُک جمع گوٚو پَچہِ۔ یُس یہِ پٔٹ چھُ، اَمیُک جمع گوٚو پَچہِ، مٔٹ، اَمیُک جمع گوٚو مَچہِ، ؤٹ، اَمیُک جمع گوٚو وَچہِ، تُل، اَمیُک جمع گٔے تُلۍ، کٔنۍ، اَمیُک جمع گٔے کَنہِ، دٲر، اَمیُک جمع گوٚو دارِ، ہٲر، اَمیُک جمع گوٚو ہارِ، لٔر، اَمیُک جمع گوٚو لَرِ۔ تہٕ یورٕ کَنۍ چھِ لَژھُل، کُل، شُر، گُر، لٔنٛڈ، گاڈ، مُڈ۔ لَژھُل گوٚو وٲحد، اَمیُک جمع گوٚو لَژھِلۍ۔ کُل گوٚو وٲحد، اَمیُک جمع گوٚو کُلۍ۔ شُر گوٚو وٲحد، اَمیُک جمع گٔے شُرۍ۔ گُر گوٚو وٲحد، اَمیُک جمع گٔے گُرۍ۔ لٔنٛڈ گوٚو وٲحد، اَمیُک جمع گوٚو لنٛجہِ۔ گاڈ گوٚو وٲحد، اَمیُک جمع گٔے گاڈٕ۔ مُڈ گوٚو وٲحد، اَمیُک جمع گوٚو مُجہِ۔ یہِ پوٚر اَسہِ واحد تہٕ جمع، واحد تہٕ جمع۔ تہٕ یورٕ کَنۍ پوٚر اَسہِ نر ناوت تہٕ مد ناوت۔ پوٚنٛز، پٔنٛز۔ کرٛال، کرٛٲج۔ کرٛال گوٚو نر ناوت، کرٛٲج گٔے مد ناوت۔ راز، رٲنۍ۔ مہراز، مہرِنۍ۔ ہاپُت، ہاپٕژ۔ کۄکُر، کۄکر۔ شال، شٲج۔ ژھاوُل گوٚو نر ناوت، ژھاوٕج گٔیَس مد ناوت۔ ووٚژھ، وۄژھر۔ کوٚٹ، کوٗر۔ داند تہٕ گاو۔ اَسہِ پوٚر آز پٮ۪ٹھٕ دۄن مُتعلق، نر ناوت تہٕ مد ناوت، بیٚیہِ پوٚر وٲحد تہٕ جمع۔ مےٚ چھُ اُمید کہِ تُہۍ تھٲیِو یِم یاد، اِنشاء اللہ، یِم لفظ، تہٕ بیٚیہِ لیکھِو پننہِ اَتھ کِتابہِ پٮ۪ٹھ۔ تہٕ صُبحَس پَرو أسۍ لفظن ہٕنٛدۍ ضِد لیکھِو۔ أسۍ راتھ تہِ لیکھۍ کینٛہہ لفظ، بیٚیہِ لیکھو أسۍ صُبحَس، اِنشاء اللہ۔ مےٚ چھُ اُمید تُہۍ کٔرِو یہِ یاد۔ پننہِ سوال کاپی پٮ۪ٹھ تہِ تھٲیِو نوٹ تہٕ بیٚیہِ کٔرِو یاد تہِ۔ السلام علیکم ورحمۃ اللہ۔